کیٛازِکہِ تیٚلہِ کیٛاہ فٲیدٕ حظ چھُ میون زِندٕ روزُن؟ تیٚلہِ حظ نِمہٕ بہٕ ڈبل سٹیپ، بہٕ حظ کَرٕ سوسایڈ تیٚلہِ۔ السلام علیکم دوستو، آزُک یُس یہِ ویٖڈیو چھُ، یہِ کٔرۍزیو نہٕ سکِپ کینٛہہ، کیٛازِکہِ تُہٕنٛدِ ویٖڈیو وٕچھنہٕ سۭتۍ ما ہیٚکہِ کٲنٛسہِ ہٕنٛز زِندگی بٔچِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ ناو بابر نصیٖر، بہٕ حظ چھُس روزان ہندوارہ بہنی پورہ حظ۔ اَتھ دٔدِس حظ گوٚو مےٚ واریاہ ٹایم حظ۔ بہٕ حظ گٔیَس ڈاکٹرَس نِش، صوورہ حظ گٔے، صوورہ نِش۔ دوٚپ ڈاکٹرَن چھِ یہِ گژھان سیل ڈیمیج حظ دۄہ کھۄتہٕ دۄہ۔ مےٚ حظ CPK test حظ کوٚرمُت، تَتھ منٛز حظ چھِ 3000 حظ چھِ یہِ رینج اَتھ یِوان۔ اگر حظ 5000 یی، بہٕ حظ ہٮ۪کہٕ لاک گٔژھِتھ۔ بہٕ حظ پنٕنۍ بایَن یی کران گُزٲرِش کہِ مےٚ حظ لگان 20 لیکھ حظ چھِ مےٚ لگان۔ بہٕ حظ پنٕنۍ بایَن کران بہٕ یی گُزٲرِش، مےٚ حظ چھِ أمِس بیٚنہِ تہِ حظ چھِ مےٚ دود۔ بہٕ حظ کران پنٕنۍ بایَن گُزٲرِش، تِم حظ کرن بھرپوٗر مدد، تاکہِ بہٕ تہِ ہٮ۪کہٕ ہا زِندگی گُزٲرِتھ بیٚیہِ۔ مےٚ حظ چھُ وۄنۍ واریاہ شوق حظ زِندگی ہُنٛد، بہٕ تہِ حظ کرٕ ہا بیٚیہِ سٔرو۔ بہٕ حظ پنٕنۍ بایَن وَنان، اگر مدد کٔرِو، اگر حظ مدد کرن، اکھ مُسلمان حظ بٲیِس نِش بیٚکِس مُسلمان بٲیِس بکار یِوان، اگر حظ مےٚ تِم مدد کرن، تیٚلہِ حظ گوٚو ٹھیٖک۔ اگر نہٕ حظ کینٛہہ، تیٚلہِ کیٛاہ فٲیدٕ حظ چھُ میون زِندٕ روزُن؟ تیٚلہِ حظ نِمہٕ بہٕ ڈبل سٹیپ، بہٕ حظ کَرٕ سوسایڈ تیٚلہِ حظ۔ تِم حظ کَرن مدد مےٚ، تِم حظ اگر حظ اکاونٹَس ترٛاوہَن پونٛسہٕ، بہٕ حظ کَرٕ ہا پَنُن علاج حظ کَرٕ ہا بہٕ۔ مےٚ حظ أمِس بیٚنہِ تہِ کَرُن علاج۔ أمِس بیٚنہِ تہِ حظ یِہوٚے، أمِس تہِ حظ چھُ ٹِشوٗ گژھان ڈیمیج، سیل حظ گژھان ڈیمیج۔ یہِ حظ پَران فِفتھَس، یہِ حظ 10 یِیٲرٕس حظ۔ أمِس تہِ حظ چھِ یِہوٚے پرٛابلِم، أمِس تہِ، اَسہِ حظ چھِ لَگان دُشوٕنی بٲے بارنٮ۪ن حظ لَگان 20 لَچھ رۄپیہِ حظ۔ اَکھ اِنجَکشَن حظ گژھان 1 لَچھ رۄپیہِ۔ بہٕ حظ مُسلمان بایَن حظ چھِ اپیٖل، اگر حظ مدد کَرٕہَن کُنہِ تہِ طریٖقہٕ، اکاوُنٛٹ نمبر حظ چھِ دِنۍ۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کلِپ، یہِ لٔڑکہٕ چھُ روزان ڈسٹرکٹ کۄپوٲرِس منٛز ہندوارِ سایڈس۔ یہِ چھُ بِچور واریاہ بٮ۪مار، أمِس چھِ لگان علاجس تقریباً 20 لَچھ رۄپیہِ۔ اگر تۄہہِ منٛز کانٛہہ یژھان چھُ أمِس ہیلپ کرُن، سُہ ہیٚکہِ أمِس ہیلپ کٔرِتھ۔ اگر تُہۍ ہیٚکِو نہٕ أمِس ہیلپ کٔرِتھ کِہیٖنۍ، کم سے کم یہِ ویٖڈیو ہیٚکِو شیئر کٔرِتھ پننٮ۪ن واٹس ایپ فرینڈز یا کٲنٛسہِ تہِ فرینڈس ہیٚکِو تُہۍ یہِ شیئر کٔرِتھ۔ اگر تٔمۍ کوٚر أمِس مدد تہٕ تٔمۍ سُنٛد اجر واتہِ تۄہہِ تہِ۔ باقٕے دوستو، اُمید چھِ مےٚ تُہۍ کٔرِو أمِس ہیلپ تہٕ وۄنۍ دِیِو مےٚ اجازت۔ خدا حافظ۔